ییٚتہِ بٲے سٕنٛز آشی نِنَے، ییٚتہِ دۄن أچھَن گاشی نِنَے، ییٚتہِ مردٕ سٕنٛز لاشی نِنَے، وَنہٕ کٲشریا وۄنۍ کیٛاہ کَرٕ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نوشہرہ سرینگرس منٛز چھُ اکھ دردناک حٲدثہٕ آمُت پیش، ییٚتہِ اکھ موج چھِ بڑِ بے رحمی سان آمٕژ قتل کرنہٕ تہٕ امہِ پتہٕ چھِ أمۍ سٕنٛز ڈیڈ باڈی آمٕژ مکانس منٛز تھاونہٕ۔ گۄڈٕ وٕچھو أسۍ یہِ ویڈیو کلپ، امہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ تمہِ برونٛٹھ چھِ ریکویسٹ اکھ، اگر چینلہِ پٮ۪ٹھ اوکھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرائب، بیٚیہِ تھٲیزیو بیل نوٹیفکیشن تہِ آلس۔ موج ٲس تیٲری کران بچس خٲطرٕ کہِ بچہِ یی وارٕ کارٕ اورٕ عمرہ خٲطرٕ۔ تہٕ مگر شاکنگ تہٕ افسوسٕچ خبر چھِ پوٗرٕ وادی کشمیٖرس خٲطرٕ۔ وٕنکیٚنس نان لوکل ہیلپر، اکثر بیشتر چھِ أسۍ یِمن ایجنسین پٮ۪ٹھ گژھان، أسۍ چھِ یِم ہیلپر انان، مگر یہِ ذمہٕ دٲری چھِ یِمن ایجنسی والٮ۪ن ہٕنٛز۔ کیٛاہ یہِ ہیلپر یُس تُہۍ اَسہِ چھِوٕ دِوان، یُس سانٮ۪ن گرن منٛز چھُ اژان، یہِ چھُ آسان تۄہہِ ویرِفاے کوٚرمُت، یہِ چھُوا تۄہہِ آسان وٕچھمُت، پرکھومُت یہِ نفر کُس چھُ؟ أسۍ چھِو تۄہہِ وِجوَل تھاوان۔ جناب، السلام علیکم۔ وعلیکم السلام۔ تُہۍ کیٛاہ وٲتِو یِمن تہِ؟ یہِ چھِ گۄڈٕ افسوسٕچ، شاکنگ خبر چھِ وٕنکیٚنس۔ کلوز ہمساے بہٕ جناب۔ کٔژِ بجہِ بوٗزوٕ تۄہہِ یہِ واقعہ؟ یہِ حظ ووت مےٚ، بوٗز لیٹٕے پہن، 4 بجہِ بوٗز اَسہِ۔ بہٕ اوسُس نٮ۪ماز پرنہِ، اورٕ آس بہٕ تہٕ مےٚ کوٚر سیلٕز مین۔ ٹھیٖک۔ تٔمۍ ووٚن، دوٚپُن، ہے، ییٚتہِ حظ چھُ گرِ پٮ۪ٹھ اوے فون تہٕ تَتہِ سا چھُ یِتھ پٲٹھۍ گوٚمُت کیٛاہ تام مَرڈر۔ ٹھیٖک۔ تہٕ بہٕ گوس تَمی ساتہٕ ووٚتھُس بہٕ تہٕ ییٚتہِ اوس اِنقلاب ووٚتھمُت، ییٚتہِ اوس واریاہ یہِ ہسا یہِ۔ ڈیڈ باڈی چھُکھ اوسمُت کھَش کوٚرمُت۔ اہن حظ، بِلکُل۔ گۄڈٕ چھُ دَپان، یِم وَنَن وٲلۍ چھِ وَنان، گۄڈٕ چھُ أمِس بیٹہٕ دَب ترٛوومُت أمۍ۔ اچھا۔ تَمہِ سۭتۍ چھُ یہِ اَنکانشَس گٔمٕژ تہٕ تَمہِ پَتہٕ چھُنَس کھَش۔ بڑٕ بے رحمی سان چھِ آمٕژ سٲنۍ یہِ موج قتل کرنہٕ۔ اللہ پاکی قسم چھُ وَدُن یِوان اِنسانَس۔ گۄڈٕ چھُنَس بیٹہٕ ٹاس لگومُت، بہٕ چھُس وَنان، وَنو کیٛاہ أسۍ، یہِ چھُنہٕ الفاظ چھُنہٕ کانٛہہ۔ اَکھ چھُنَس گۄڈٕ بیٹہٕ ٹاس لگومُت، تَمہِ پَتہٕ چھُنَس کھَش کوٚرمُت تہِ۔ کرٛایم سیٖنَس پٮ۪ٹھ چھُ فرار گوٚمُت، مگر أسۍ چھِ بر وقت پُلیٖسَس تہِ اٮ۪پرِشیٹ کران۔ یُتھُے پُلیٖس چھُ موقعس پٮ۪ٹھ ووتمُت، وِدِن کینٛہَن گھنٹَن منٛز چھُکھ سُہ اٮ۪ریسٹ، فی الحال چھُکھ سُہ شخص اوٚنمُت رٔٹِتھ۔ تہٕ مےٚ ؤنۍتو تُہۍ، تُہۍ چھِو ییٚتنٕے ہمساے؟ اہن حظ، آ، پُلیٖس کہِ خٲطرٕ چھُ واریاہ شُکُر یہِ اِن ٹایم کٔر تِمو کاروٲیی تہٕ وِدِن اَوٲرٕس کوٚر تِمو یہِ ہسا یہِ کَوَر سُہ تہِ، تہٕ بیٚیہِ وٲتۍ تِم تہِ آن سپاٹ یوٚتنَس تہٕ ییٚتنَس تہِ کوٚر تِمو ماحول واحول سورُے۔ بَچہِ چھُ اوسمُت عمرہَس خٲطرٕ۔ اہن حظ، تِم چھِ عمرہَس گٔمٕتۍ، آ، تِمو تہِ چھُ تَتہِ CCTVیَس پٮ۪ٹھ وٕچھمُت یہِ آنکھوں دیکھی۔ ٹھیٖک۔ مگر تِمو چھُ لیٹٕے پَہَن وٕچھمُت، چوٗنٛکہِ تِم ٲسۍ نہٕ لایِو چھُنہٕ تِمو وٕچھمُت کینٛہہ۔ تٔمۍ چھُ پَتہٕ گٲنٛٹہٕ زٕ گٲنٛٹہٕ گٔژھِتھ پَتہٕ آن کوٚرمُت یہِ ہسا یہِ موبایل، تہٕ تَمہِ ساتہٕ چھُ أمۍ وٕچھمُت۔ تٔمۍ تہِ چھُ برابر، سانہِ کھۄتہٕ زیادٕ چھُ تٔمی وٕچھمُت تَتہِ۔ اچھا، بَچَس چھُ اوسمُت تَتہِ CCTV camera? اہن، أمِس چھُ کنیکٹ، CCTV camera connect پننِس موبایلَس سۭتۍ۔ ٹھیٖک۔ تٔمۍ چھُ تٔتھۍ پٮ۪ٹھ وٕچھمُت یہِ برابر۔ کیٛاہ میسیج چھِو تُہۍ یَژھان دِنۍ؟ اکثر بیشتر چھِ أسۍ وٕچھان، اَسہِ یِم نان لوکل چھِ وٕنکیٚس گرن منٛز اژان، یِم ایجنسی وٲلۍ چھِ سڑکن پٮ۪ٹھ انان یِمن تُلِتھ تہِ سانٮ۪ن گرن منٛز۔ نہ حظ، بِلکُل، أسۍ گٔے نہ حظ پانہٕ کٲہِل تباہ، اَسہِ روٗد نہٕ، پانہٕ چھِنہٕ أسۍ کَماو، أسۍ چھِ کران سورُے کرِ یِہوٚے۔ نتیٖجہٕ وٕچھِو تُہۍ، نتیٖجہٕ چھُو تۄہہِ برونٛٹھ کَنہِ۔ ٹھیٖک۔ ییٚمہِ پَتہٕ تہِ چھُ اَسہِ کانشَس روزُن، مطلب یہِ نان لوکل، یِمن پٮ۪ٹھ چھُنہٕ کانٛہہ بھروسہ۔ تُہۍ وٕچھِو کیٛاہ چھِ یِم کران۔ اگر اَمہِ برونٛٹھ گوٚو لال بازرَس منٛز حٲدثہٕ۔ واریاہَن جایَن حظ گٔے یِم حٲدثہٕ۔ ییٚتہِ چھِ یہِ ہسا یہِ واریاہ حٲدثہٕ یِم گژھان۔ کیٛازِ یہِ چھُنہٕ لوکیٹ گژھان یہِ نان لوکل کُنہِ جایہِ۔ یہِ چھُ قۄدرٔتی خۄدٲیی قۄدرت کیٛاہ تام، یِمو کوٚر یہِ لوکیٹ وِدِن اَوَر۔ تہٕ مگر نَتہٕ چھِنہٕ یِم لوکیٹ، یہِ کَتہِ ژھانٛڈون پَتہٕ دُنیاہَس منٛز؟ ہندوستان اتنا بڑا ہندوستان ہے، کہاں سے کہاں ڈھونڈیں گے اس کو؟ سوال ہی نہیں ہے۔ یہِ چھُ وٕنکیٚنَس اکھ شاکنگ خبر پوٗرٕ وادی کشمیٖرَس خٲطرٕ۔ نان لوکل اکھ گرس منٛز یُس ہیلپر چھُ آسان تھوٚمُت، ڈومیسٹک ہیلپر، سُے چھُ قتل کٔرِتھ موقع وارداتَس پٮ۪ٹھ فرار گژھان۔ تہٕ گۄڈٕ چھُس بیٹہٕ ٹاس لگاوان، تَمہِ پَتہٕ چھُ تٔمِس سُہ شرٛاکہِ سۭتۍ کھَش کران۔ أسۍ چھِ اٮ۪پرِشیٹ کران تہٕ سیلیوٹ تہِ چھِ کران پُلیٖسَس، وِدِن کینٛہَن گھنٹَن منٛز چھُ کوٚرمُت اٮ۪ریسٹ تہٕ تَمہِ پَتہٕ کَتہِ یِیہِ سُہ اَتھِ؟ جناب صاحب، تُہُنٛد اسمِ شریٖف ؤنۍ تو۔ مےٚ حظ شفاعت احمد۔ شفاعت صٲب، تُہۍ کیٛاہ وٲتِو یِمَن؟ بہٕ چھُس یِمَن حظ، یہِ ٲس مےٚ مَدَر اِن لا حظ۔ ٹھیٖک۔ اچھا، یہِ ٲسوٕ تۄہہِ مَدَر اِن لا۔ Mother in law. تۄہہِ کٔژِ بَجہِ بوٗزوٕ یہِ؟ مےٚ بوٗز 3 بجے تقریٖباً حظ۔ مےٚ سوٗز بَچہِ یور، مےٚ ووٚن، ٹھیٖک۔ ییٚتہِ چھَو، تُہۍ چھِو نانۍ کُنی زٔنۍ، گٔژھِو دِیِو تامَتھ نانہِ نِش نظر حظ۔ ٹھیٖک۔ تہٕ تٔتھۍ دوران چھُ مےٚ واپَس واتان فون کہِ ییٚتہِ ہسا چھُ قتل گوٚمُت۔ ٹھیٖک۔ اچھا، یُتھُے تُہۍ بَچہِ سوٗزوکھ یور؟ اہن حظ، آ، بَچہِ سوٗز مےٚ یور، دوٚپمَس، دِیِو تامَتھ نانہِ نِش نظر۔ بے شک۔ تہٕ یہِ ہسا یہِ، سُہ اَتہِ چھُ، مطلب، مےٚ اوس یہِ حظ یہِ، یِم ٲسۍ گٔمٕتۍ عمرہ۔ عمرہ کرنہِ چھُو تۄہہِ گوٚمُت۔ تہٕ دوٚپمَس، اَتہِ چھو نانۍ کُنی زٔنۍ، گٔژھِو دِیِو تامَتھ نانہِ نِش نظر۔ تہٕ تٔتھۍ دوران گٔے کٲم حظ، مےٚ ووت واپَس فون کہِ یہِ ہسا چھُ یِتھ پٲٹھۍ قتل چھُ گوٚمُت۔ یُتھُے تُہٕنٛز مِسِز چھِ اَندَر ژامٕژ، دروازٕ چھا یَلَے اوسمُت؟ واللہ اعلم، کیٛازِکہِ تِم درٛاے مےٚ برونٛٹھٕے حظ۔ ٹھیٖک۔ پَتہٕ کوٚر مےٚ تِمو فون، بہٕ ووتُس حظ دٔستی یور۔ اچھا، تُہۍ یُتھُے وٲتِو موقع وارداتَس پٮ۪ٹھ، کیٛاہ وٕچھِو تۄہہِ؟ کیٛاہ وٕچھِو تۄہہِ پنٛنیو أچھو، کیٛاہ وٕچھِو تۄہہِ؟ تُہٕنٛدۍ مَدَر اِن لا، یہِ گٔے مَدَر تُہٕنٛز۔ سۄ حظ ٲس، ٹھیٖک، تٔمِس حظ ٲس بٕلیٖڈ، ٹھیٖک۔ خوٗن اوس سٲرسٕے، بٕلڈ اوس، ٹھیٖک۔ بٕلڈ سٹینٕز پٔکِو کُن باغَس کُنَتھ، باغَس کُنَتھ پٔکِو، پٔکِو، پٔکِو یُکُن، پوٚز چھُ۔ ؤلِو یَپٲرۍ چھُ باغ۔ لایٹ أنۍ زِ عامر۔ ٹھیٖک، بس تھٲیِو، تھٲیِو، تھٲیِو۔ تھٲیِو تُہۍ۔ اچھا، یُتھُے تُہۍ پَتہٕ موقعس پٮ۪ٹھ وٲتِو، تۄہہِ کیٛاہ وٕچھوٕ پَتہٕ؟ تھرٛوٹ سِلِٹ اوس ییٚتہِ حظ، بیٚیہِ اوس بٕلیٖڈِنٛگ یَپٲرۍ سٲرسٕے حظ۔ ٹھیٖک، اَکھ اوس ییٚتٮ۪تھ ڈٮ۪کَس تہِ خوٗن۔ ڈٮ۪کَس تہِ، بیٚیہِ اوس نَستہِ کِنۍ تہِ خوٗن ووٚتھمُت، بیٚیہِ اوس ییٚتٮ۪تھ ییٚتٮ۪تھ کھَش کوٚرمُت۔ تہٕ تَمہِ پَتہٕ کوٚروٕ تۄہہِ پُلیٖسَس فون؟ آ، مےٚ کوٚر پانہٕ تہِ پُلیٖس، 100س کوٚر مےٚ فون تہٕ مگر تَمہِ برونٛٹھ مےٚ باسان مےٚ اوس وُنہِ فونٕے کران تہٕ یَپٲرۍ آیہِ یہِ حظ پُلیٖس۔ جِپسی وٲژ۔ کنسٲرن پُلیٖس سٹیشن ووت۔ کنسٲرن صورہ، صورہ۔ صورہ پُلیٖس سٹیشن ووت موقعس پٮ۪ٹھ۔ تہٕ پَتہٕ ووٚن تِمو، أمِس اوسا موبایل ووبایل، أسۍ ٲسۍ ژھانٛڈان، فادر اِن لا تہٕ بہٕ تہِ اوسُس ژھانٛڈان، اَتٮ۪تھ ما چھُ موبایل، اوس نہٕ کِہیٖنۍ۔ سُہ اوس أمۍ سُنٛدُے موبایل نیوٗمُت أمی۔ اچھا، ڈومیسٹک ہیلپرنٕے اوس موبایل فون تُہنٛدِ mother in law. Mother in law ہُنٛد سُے۔ تٔتھۍ سۭتۍ گٔے یِم، تَمی سۭتۍ گٔے یِم۔ اللہ تعالیٰ کٔرِنۍ أمِس ماجہِ ہُنٛد جنت الفردوس عطا تہٕ بیٚیہِ ییٚمۍ یہِ قتل چھِ کٔرمٕژ، سُہ گژھِ بر وقت چھِ پُلیٖسَن تہِ کٔرمٕژ کاروٲیی، نتہٕ اوس نامُمکِن پتہٕ یہِ نفر اَنُن، اگر یہِ ٹنلہِ اپور ترِ۔ دۄہ کھۄتہٕ دۄہ روزُن گژھان مُصیٖبت۔ کالہٕ چھُ آسان نفر مِسِنگ، صُبحٲے چھِ آسان تٔمۍ سٕنٛز ڈیڈ باڈی کُنہِ جایہِ۔ اللہ تعالیٰ کٔرِنۍ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ اللہ تعالیٰ کٔرِنَکھ غریٖقِ رحمت۔ سٲنۍ اکھ مدرٕے وَنو، موج پَنٕنۍ اکھ سٲنۍ یۄس مکانَس منٛز ٲس، تہٕ مےٚ ؤنۍ تو تُہۍ، یہِ کوٚت اوس یِمن گوٚمُت ہسبنڈ؟ دَپان سُہ چھُنہٕ گرِ اوسمُت، نٮ۪بر تام۔ یِمن چھُ شاپ حظ لال چوکس منٛز ہسبنڈ۔ مےٚ چھِ پتہ پلیڈیم گلی منٛز چھُ یِمن شاپ۔ بِلکُل۔ تِم تہِ ٲسمٕتۍ چھِ تَتہِ پٮ۪ٹھ واپس، تِمو چھُ فون کوٚرمُت، تِمو چھُ بیسِکلی ییٚتٮ۪تھ ہمساینٕے کوٚرمُت فون۔ تۄہہِ حظ چھُو کُس تام دروازٕ کھٹکھٹاوان، یہِ چھُ اوسمُت ڈاکہٕ وول آمُت ڈاک ہٮ۪تھ۔ دَپان کوریَر وول چھُ۔ کوریَر وول، واللہ عالم کوریَر وول، تہٕ تۄہہِ نہٕ اَتہِ چھُنہٕ کٕہٕنۍ نیران، اَتہِ چھُنہٕ سُر صدا گژھان کِہیٖنۍ نہٕ۔ کِہیٖنۍ۔ تہٕ تِمو چھُ لاگیومُت فون اورٕ واپس۔ ٹھیٖک۔ تہٕ تٔتھۍ دوران حظ چھِ گٔمٕژ کٲم، ییٚلہِ نہٕ أمۍ فونٕے تُل، سُہ چھُ آمُت پانَے پَتہٕ یور۔ ٹھیٖک۔ سُہ تہِ اوس ووتمُت، پٮ۪ٹھَے آیہِ۔ اچھا، پَتہٕ چھُ تُہُنٛد فادر اِن لا آمُت واپس یوٗتاہ، تٔمۍ چھُ ووٚنمُت فون کیٛازِ چھُنہٕ تُلان؟ یِمن چھُ اکھ وننہٕ مُطٲبِق، یِم اَسہِ نیٚبرٕ کنہِ تہِ I witness دَپان، کوریَر وول کِنہٕ ڈاکہٕ وول چھُ آمُت، تٔمی چھُنہٕ کوٚرمُت بیل بیل، اَتہِ چھُنہٕ اوسمُت کھُلاوٲنی کانٛہہ۔ پَتہٕ چھُ تِمن ہمساین کوٚرمُت، میٲنِس فادر اِن لاہَس ہمساین کوٚرمُت فون، دوٚپنَس، ہے، یہِ ہسا یہِ، اَتہِ کُن چھُ کانٛہہ نیران، اَتے چھُو تۄہہِ کُس تام۔ تٔمۍ چھُ کوٚرمُت گرِکٮ۪ن پننٮ۪ن فون، ایز یوٗجوَل کران چھِ سٲری۔ ٹھیٖک۔ اَتہِ ییٚلہِ نہٕ فونٕے چھُ أمۍ ریسپانڈٕے کانٛہہ دیُتمُت، سُہ چھُ پانَے آمُت حظ۔ اچھا، پَتہٕ چھُ فادر اِن لا تہِ پانہٕ آمُت۔ سُہ چھُ آمُت اور، تٔمۍ چھُ اَتہِ وُچھمُت یِتھ پٲٹھۍ، پٮ۪ٹھٕ میٲنۍ بَچہِ تہِ وٲتۍ تٔتھۍ سۭتۍ، میٲنۍ گرِکۍ وَرِکۍ، تِم تہِ وٲتۍ تٔتھۍ سۭتۍ، تِمو تہِ چھُ وُچھمُت ییٚتہِ چھُ یِتھ پٲٹھۍ گوٚمُت۔ کیٛاہ میسیج چھِو تُہۍ یَژھان؟ اَکھ چھُ گۄڈٕنیتھٕے یہِ چھُ دُکھ اَسہِ خٲطرٕ، پوٗرٕ وادی کشمیٖرَس خٲطرٕ، کیٛازِکہِ ہر آنکھ چھُ وٕنکیٚنَس نم۔ یُتھُے خبر سوشل میٖڈیاہَس پٮ۪ٹھ آیہِ، قتل کٔرِتھ ہسا چھکھ اکھ سٲنۍ موجی ترٲومٕژ، ییٚمِس ہسا نان لوکلن چھُ کوٚرمُت قتل۔ أسۍ چھِ اکثر بیشتر سٲنِس گرس منٛز یہِ بِہٲرۍ دٔسِل یی ہُہ یی، أسۍ چھِ یِمن گرن منٛز ژانان۔ یہِ چھُ بیٚیہِ چھُ۔